کتابُ الْأُمْ پَرَن، کون چھُ پَرَن میٲنۍ کِتاب؟ عرض کوٚرُن کۄس حظ کِتاب؟ فرموو صحیح بُخاری، بُخاری رضی اللہ عنہ کِتاب، معتبر کِتاب، مُسترد کِتاب. بہرحال یۄس یہِ صحیح بُخاری چھِ، یہِ کِتاب چھِ بُنیٲدی طور اگر وٕچھو یہِ چھُ قۄرانُک تفسیٖر. قۄرانُک تفسیٖر کِتھ کٔنۍ چھُ قۄرانُک تفسیٖر؟ قۄران چھُ قال اللہ، قۄران چھُ قال اللہ، فرمو خۄدایَن. صحیح بُخاری چھِ قال رسول اللہ، فرمو رسول خۄدایَن. قۄران چھُ اقیم الصلاۃ، پٔرِو نٮ۪ماز، کر پٔرِو، کِتھ کٔنۍ پٔرِو، قزا اگر گٔیو تتھ کیاہ کٔرِو، وضوٗ کِتھ کٔنۍ کٔرِو، وضوٗ اگر پھٕٹیو پتہٕ کیاہ کٔرِو. قۄران چھُ اتِم الحج، حج کٔرِو کِتھ کٔنۍ کٔرِو، کتھ موسمس منٛز کٔرِو، کتھ رٮ۪تس منٛز کٔرِو، کانٛہہ رُکُن اگر پیوٚو تُہۍ کیاہ کٔرِو. یہِ چھِ وضاحت سٲرٕے صحیح بُخٲری اندر، احادیٖثن اندر، احادیٖثن کِتابن اندر. قۄران چھُ اتِم الحج، کٔرِو حج، مگر حجِکۍ یِم ارکان چھِ، پتہٕ یِم حجِکۍ مسٲیِل چھِ، تشریح توضیٖح اَمِچ، مناسِب کِتھ کٔنۍ کٔرِو، دم کَتٮ۪تھ چھُ دیُن، رُکُن کَتٮ۪تھ چھُ، حیض کِس عالمس منٛز کیاہ کَرِ اِنسان، طواف ہِدا اگر پیوٚوُس، طواف حفاظ اگر پیوٚوُس کیاہ کَرِ، یہِ کَتہِ چھُ میلان؟ یہِ چھُ میلان احادیٖثن اندر، تہٕ احادیٖثن ہٕنٛز معتبر کِتاب چھِ صحیح البُخاری. اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم، اگر خۄدایَن ووٚن واتِم الحج، تُہۍ کٔرِو حج، مگر پیغمبر کریم صلی اللہ تعالیٰ علیہ وسلمن چھُ بیان کران زِ خُذُوا عَنِّي مَنَاسِكَكُمْ، مےٚ کُن وٕچھ وٕچھ کٔرِو حج، مےٚ کُن خُذُوا، پکڑ لو، عَنِّي مُجھ سے، مَنَاسِكَكُمْ، حج کے مناسب، یعنی یِتھ کٔنۍ بہٕ حج کرٕ تِتھٕے کٔنۍ کٔرِو تُہۍ. گوٚو حج ہیٚکہِ نہٕ اِنسان کٔرِتھ توٚتانۍ یوٚتانۍ نہٕ حجس آسہِ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم. أزکِس یَتھ نِشستس اندر کرو أسۍ مختصر گفتگو یَتھ کَتھِ پٮ۪ٹھ زِ چوٗنٛکہِ آز چھُ موسمہِ حج، چھُنا صحیح بُخٲریُکُے یہِ حدیٖث چھُ، خُذُوا عَنِّي مَنَاسِكَكُمْ، مےٚ نِش ہیٚچھِو، پَکڑِو، رٔٹِو مےٚ نِش مَنٲسِب تہٕ اَرکان حجہِ. حضرت جابر بن عبداللہ چھُ بیان کران رضی اللہ تعالیٰ عنہ زِ اَسہِ ٲس یہِ سعادت حٲصِل زِ أسۍ ٲسۍ حج کران رسول رحمتس سۭتۍ، اَسہِ چھِ یہِ سعادت حٲصِل یَتھ زمانَس أسۍ چھِ بوزان علماءن نِش، یا اَسہِ چھِ سعادت حٲصِل أسۍ چھِ پران حدیثن کِتابن، مگر تِمن اوس اعزاز حٲصِل، أسۍ چھِ وٕچھان تہٕ پران تہٕ بوزان کِتھ کٔنۍ کوٚر حج رسول رحمتس، ہُم ٲسۍ نبیَس وٕچھ وٕچھ حج کران، نبی ییٚتٮ۪ن رُکان اوس تِم تہِ ٲسۍ رُکان، نبی ییٚتٮ۪ن وقوٗف اوس کران، توقف اوس کران، تِم تہِ ٲسۍ توقف کران. یُس سُہ حج چھُ ظٲہِر چھُ تَتھ آسہِ ہا الگ لذت، آسہِ ہا تَتھ آسہِ ہا الگ مَزٕ، تَتھ آسہِ ہا الگ چاشنی، یَتھ تہِ چھَنہٕ کَم کینٛہہ زِ أسۍ چھِ ایمان زٲنِتھ
یوتانی حج کرو وی چھتے کہ کون رسول رحمتن صلی اللہ تعالی علیہ وسلم درام نبی حج صلی اللہ علیہ وسلم احادیث کتاب لوک چھیا پائی درام حج نبی صلی اللہ علیہ وسلم روایات چھ جامع شیا مختصر کن جائے شن تو کن حدیثس اندر چھن نہ چھ صحابن نش ثابت نہ تابعین نش نہ تبع تابعین نش زی پرچہ کھڑ نبی اونٹا صلی اللہ علیہ وسلم اونٹس کھوت تو کھسن پرچہ دن لکڑ پت نار نارائے تکبیر بالکل بہت خاموش بہت خاموش کیازی عبادت اگر اندر چھو عبادت اندر اگر اخلاص آشن عبادت ہندس مجموعس اگر سارا یہ کرن اخلاص کے آب سوت للہیت کے آب سوت ان صلاتی و نسکی و محیایا و مماتی للہ رب العالمین میں نماز ونس کی میں قربانی محیایا زندگی ممات میون مرن للہ رب العالمین یہ سوری برائے حضرت اللہ یعنی یہ سارے چیزن پر چھاپ آسن تم سن احکام ارشادات تعطیل اس ریا چھنا ریا انسان سندس دلس مت گھان یہ ٹھوس چیز آتی فرمو رسول رحمت مشرت کیا کر پی لگان عبادت کران لچھ بوت کروڑ بوت ساس بوت لاگان مگر خر کٹا بول ترمت نار دس گو خوش بس خوش مان مکل مان مفا اربت ووت جدہ سندر ووت حرم سندر ووت مکہ سندر ووت بڑائس میں یہ واجب پنن گنہن لڑکے پنن گنہن تو رائٹ موبائل آتس کرتے سیلفی بچے بس ہاؤن نیچرس سنس بچس بگر حج کران بچس عمر کران اگر یہ نیت چھے معاملہ ختم مطلب یہ نیت چھن تیلے کن چھ فرصت ایتو کہ اگر لمحہ یوس کرم کی چھو تیلے کن چھ فرصت یہ من چیزن کن گھر چھو پیغمبر کریم صلی اللہ علیہ وسلم یہ چھ عبادات ہم درس دیوت تاکہ دو پر سے عبادت کر جب نہ خراب اگر ہلکہ قسم شائب تہ تہس دلس مند ریا کاری ہند نمائش ہند تسن تو لوکن ہاؤن پود گو حضرت جابر ابن عبداللہ کران یہ بیان رضی اللہ تعالیٰ عنہ دپان حج کران وچ وچ رسول رحمت پان کران بیان زی بہس تر حجس من شامل یل روی اس کران محمد رسول اللہ روی زینو کیا روی گئی کن لائف دپن بہس شامل سوارے پہ سوار امہ سات محمد رسول اللہ گویا روی ہکو دشمنی صورت مز کر فائدے آش یا سوائے سواری پر اس سوار امی ویز فرمو خضو عنی مناسککم صحیح مسلم کتاب الحج خضو عنی مناسککم ہچو منش حاصل کریو منش حج تعلیمات جب کران چوس تی کریو ام پت کران پایا حضرت عبد جابر ابن عبداللہ ام پت فرمو رسول رحمت صلی اللہ علیہ وسلم فرمو کیا زی میرا چھو نہ خبر میں چھو نہ خبر زی یہ نواہی وری حقا تو تحسیت حاج کرت کنا
یعنی اخ پیغام دیت کہ پیغمبر کریم صلی اللہ علیہ وسلم غنی مزریم لمحات میں موجود یہ دنیا سمندر سے میں غنی مت مجھے دیکھ دیکھ کر حج کرو یوں نہ پت پانی اختراعات ات مز کریو یوں نہ پت پن چیز کی ات مز داخل کریو پنن عادات پنن رواج پنن رسوم ات مز داخل کریو یوں نہ پت ونی خبر اس کے کور کا کہ اس کے کورو مجھے غور سے دیکھو میری ایک ایک حرکت کو غور سے دیکھو اسے نوٹ کرو اسے لکھو اسے یاد رکھو اسے قیامت تک کے لوگوں تک پہنچا دو تو یوس یہ اس بچان چھے کچھ آجن ہی کیفت شنی آرہا آج جماعتا کی سو آسان بفضل خدا یہ مائم خاطر محنت مزور کرام چھے یہ دل اندر یہ شوق جاگوزی آسان چھو سے اس گا چھو پتیل تمہن یہ آئرزو پور چھو گسان تم چھے دور نیرنستان پرون وقت کران صرف کاتمز یہ مائی چیز ہے چھو مے چھو وقت تراؤ گاو مے چھو پنی انرجی دی مے چھو پن پوس خارج کرن یہ گو سم نزائی گا چھو یاد گو سم روز روز مزائی تے مقدش حضرت ہیں سوچ ہم روز دے یل مے ایکسرسائز یل مے مشق یل مے حج کر وچ وچ رسول رحمت صلی اللہ علیہ وسلم تے حدیث تے صدر رہنمائی تے صدر رہبری یہ چاک جماعت ہے سر داک جماعت چاہ سر اللہ دی بچاؤ یہ ساری کرن دی کر بچی زندگی اس کچھ معاملہ سن چھو نہیں بنا دی اس کو ایت جوت بنا دی خیر سبا زیدہ رونی خدا کے انسانی دل کس ٹھیک آسو اس کو امی مدھا میں کھا ہوتا دل کس ٹھیک آسو اس کو سب پاتر سیدہ آگا سوئنن ہون، سامدن ہون، اندن ہون، اشناون ہون، دوست ہون، چھوڑ بات چھے گئی مگنا تجل بکار سنجید مسافر کو سو یہ میں سفرس پڑھ گا سنا آئیس آرام سفرس پڑھ دیکھر گا سنا آئیس یا تو مزرس پڑھ گا سنا آئیس اگر توڑ ہوتا ہے گمت آئیس سنجید مسافر بالک نظر مسافر کو سو یوس بائی کے کہے سپران کے تنس مسافر اس یوس تو مجر اس پر سام کو مجھ اس طور ابھی بائی کے نشیب ابھی فراز تم شہر قانون تدی قید تدی زبط کہ یہ کوڑ مولو تو یوس مسافر بائی کے پیر دون نخص کر نیارنے کی دوہا تنس کسر مشکلات تمس گژھان مشکلات اس لیے جو لازم جات مقدس سفر اسلامانے کا سنگروٹ پر مت آئیسے ہوئی یا ان پر آئیسے ان پر تک کوئی تم ہوئی